vorbim de viață și mă voi într-o seriba. Adercăm și eu acest lucru. Nu stă în lucru. Tău că ți-ar fi mă voi doamne. Tău mă întâlnă. Mă îngăși nu bagă nici. Alhamdulillah Rabbil Alameen. والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا اتقوا الله هل تنظر نفس ما قدمت لغد واتقوا الله إن الله خبير بما تعملون ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم أولئك هم الفاسقون لا يستوي أصحاب وأصحاب الجنة أصحاب الجنة هم الفائزون وقال الله تبارك وتعالى يا أيها الذين آمنوا لا تلهكم أموالكم ولا لا تلهكم أموالكم ولا أولادكم عن ذكر الله ومن يفعل ذلك فأولئك هم الخاسرون وقال النبي صلى الله تعالى عليه وسلم كن في الدنيا كأنك غريب أو عابر سبيل وعد نفسك من أصحاب القبور أو كما قال صلى الله تعالى عليه وسلم وقال النبي صلى الله تعالى عليه وسلم الدنيا خلقت لكم وأنتم خلقتم للآخرة أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي
رب يسر ولا تنقص وتمن بالخير وبك نستعين يا فتاح يا فتاح يا فتاح گوبر گاڑی ہن ٹکر چھن پیون اس چھن یتھ بون ہاں گوبر بس جزاکم اللہ سورہ حشر کی آیات کر میں تو برونٹ کن تلاوت بی کروم اخ آیے کریم سورہ منافقون تلاوت سورہ حشر یہ 28 سپاہر من سورہ منافقون تہ 28 سپاہر من یم دوشوے سور مدنی سور مدنی سور ونان تمن سورن یم ہجرت پت مدینہ طیبہ من نازل سپدے مکی سور تمن سورن ونان یم ہجرت بروٹ مکہ شریفس من مکی دورس من نازل سپدے اور یہ پریت کن سورہ شریفس پیٹھ کن لکھت آسان گوڑا تمیک نام مبارک تھی سن لکھت مکیتن یا مدنیتن تاکہ تلاوت کرن ولس سپدی معلوم اس سورہ شریف بہ تلاوت کرن چھس امیک نزول کر سپدیومت کت زمانس من مکہ شریفس من یم سورہ شریف نازل سپدیمت تمن من زیادہ عقیدک بیان توحیدک بیان رسالتک بیان آخرتک بیان کیاز گوڑ اس تہد عقید درست کرن اد ونو پتہ تم تہ کم کم اعمال چھو کرن یل نہ تم وعدہ لا شریکی مانہن تہ عبادت کت کر کرنس تم ایس نہ رسالتی مانن حضرت رسول اکرم صلی اللہ علیہ وسلم تمن ایس نہ لست مرسلا نعوذ باللہ من ذالک تہ چھو نہ مرسل کین تہ چھو پانے ونن تہندین اعتراضاتن و جواب دون اللہ تعالیٰ پانے یاسین والقرآن الحکیم اے ٹاٹھی پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم قسم تم حکمت والی قرآن انک لمن المرسلین بے شک تو پیز پر تیشو مرسلو منس برال عقید کو زیادہ بیانت منس اور مدینہ طیبہ اس منزل تشریف نیو تیتے زیادہ احکامات نصیحت اس وقت یہ انداز اس الگ الگ یہ میں آئے کریم تو برون کے تلاوت کر آسمان سے اللہ تبارک تعالیٰ ایمان والے نصیحت فرماون خطاب سے ذکسم آگو یل پروردگار سارنی انسانن خطاب فرمائے تیل فرماؤں یا ایہا ناس اے دنیا کیوں لوکو مثلا یا ایہا الناس اعبدوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون اے دنیا کے انسانو عبادت کریو تمس رب سن یم تہ پود کریو بی کرین تم لوک تہ پود یم تہ برون دنیا سے لعلکم تتقون تاکہ تہ بچو خدا سند غضب تہ قہر نش قبر ہند عذاب نش دوزخ کی نار نش کن جائے فرمون یا ایہا الناس اے دنیا کے لوکو ان وعد اللہ حق اللہ تعالیٰ وعد جو حق تو پوز فلا تغرنکم الحیات الدنیا یہ تو دنیا زندگی تے دوخ دیو ولا یغرنکم باللہ الغرور اتنی شیطان تے دوخ دیو تے کسی دنیا کی زندگی میں تیت مشغول دنیا کی سکارس سید آخرت گش مشید پنن مولا خالق تو مالک گش مشید تمیک نقصان پیو تو چلن زبردست اور یہ سہ نقصان پتہ دپے انسان بہ کرا تلافی سہ ہیک نکلت کہین یہ گو خطاب عام ات مز ساری یا ایہا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ ام پر چ اللہ تعالیٰ خطاب فرماون ایمان والن اور قرآن پاک اس میں زیادہ خطاب ایمان والن کو نہیں یم نہ مون یہ تو سندس بلا آئے سواؤن علیہم انذرتم لہم ام انذرت ام لم تنذرم لا یؤمنون یم ناز پڑھ وی کلمہ کیا تون یمو کلمہ پوڑ ایمان ول بنے وی من تمی مطابق زندگی گزارن تو یم میں یم آئے کریم پڑھ
آدمان چھ خطاب اللہ تعالیٰ فرمان ایمان والن کن اگی جائے فرموک وما خلقت الجن والانس الا لیعبدون جنات انسان بنے میں صرف تو صرف پنے بات خطر بیچنی ون کوئی کام کریں اے کیا اس بطمن چاہ دام گشنا آسن فرموک سکے ضرورت زندگی کیا گئی تاچھنا مقصد زندگی ونن کیا تھی اوتروس گرم تم دوش پانک چلن آسن کنی مشید من پانک چلن کنی گر اسمان ہے کیا جن چلن اوتر اوز ضرورت ہمیچ آج چن ضرورت کی ہی آج چھ حمام تپاوان آج گش کانگڑ آسن آج گش آب بوتل آسن آج چھ گرم پلو لاغن انسان معلوم سب دیو یمچ ضروریات زندگی ایتے کیا چھ روٹی کپڑا اور مکان یہ چھ زندگی لگ ضرورت آت مگر مقصد چنی کی ہی آئے کریم از مز قرآن اللہ تعالیٰ مقصد بیان وما خلقت الجن والانس الا لیعبدون میں سے بنے جنات انسان صرف تو صرف پنے عبادت بندگین خطر حدیث قدسی یا ابن آدم اے بنی آدم بدارین کی ہی کیا ہاں آگ دار سو پالو یس لاگے یم سے پن بدن کھٹے تھا پانچ جوڑ دہ جوڑ نکی بس تم سی بدن پن کھٹے تھا بی دار سو مکان سو کمر یت من بسک زو پور چور پور پانچ پور نی بس یت من چین ضرورت پور گش ات کر تو کھڑ کھڑ بیان یہ بند کیا شاید تہ دھیان مے کن نمبر ترے دار تم بان یت من رنک تک روایت من آمت یت من اوٹ مانڈک چونکہ مخاطب اس اہل عرب تم زیادہ پہن چوٹ کھیوان خلاص گو یہ دمے بچے یہ ات علاوہ دارن بھی کی اگر دتم سچے مین مہربانی بہرحال معلوم سپدو کہ یہ ساری چیز ضروریات زندگی مقصد جو اللہ تعالیٰ سن عبادت بندگی پت فرمو اللہ تعالیٰ ہو اللہ خلقکم فمنکم کافر ومنکم مومن اے دنیا کے انسانو تم پروردگارن کرنا تو ساری پود مگر ساری بنے نی مومن کہین اڑ بنے منکر کافر اڑ بنے مومن عجیب معاملہ چھ قرآن پاکس من کور گڈن تذکر فمنکم کافر کیا فمنکم مومن کافر لفظ گڈنکس نمبرس پہ مومن سن نمبر دمس پہ آپ کیا نقط چھ لوکھمت نقط چھ لوکھمت کہ دنیا اکثر لک گھن منکر کیا گھن کمی لکھ ایمان ول چنانچہ تاریخ سے شاہد کہ نوح علیہ الصلوۃ والسلام یمو ساڑن نون شتن ورین بیان کر مولوی صوب اس نے کہ خدا سن برگزید نبی کیا اللہ دون رتن چون رتن وری دون وری نہیں کہ ساڑ نو شت وری اگر قرآن پاکس میں لکھتا ایسے نہیں یہ تعداد تیل شاید بہن ایسی ساڑ نو شتن وری ساڑ نو شت واریا گو یہ انسان چھت وور نمت وور گا پتن سا ہکن پکت تھی کہین اس زات وور آنے ایک نی بستر پہ تھوتی گھت تمس گھن پہ آن تھوت تلنس ساڑ نو شت مگر چونکہ فرمو اللہ تعالیٰ ہن آ ساڑن نو شتن ورین کو تمن من تمو تبلیغ ساڑ نو شت اور یم سات پہ نو علیہ الصلوۃ والسلام و پروردگارس التجا کر رب انی مغلوب فن تشر اے پروردگار بہ گوس میں مغلوب کیا گوس یم ایج میں غالب پہ ون دس میں دمکی یم کریں میں شہید کیا کہنا چاہے یمن بدل پت فرموس اللہ تعالیٰ ٹھیک سے موس بدل بی کور نو علیہ السلام و درخواست پروردگارس رب لا تذر علی الارض من الکافرین غیارا انک ان تذرهم یضل عبادک ولا یلدوا الا فاجرا کفارا اے پروردگار ہمو یہ تو نافرمان مترجن اہ گر بولتی کیا ترجن لا تذر تذر علی الارض من الکافرین دیارا آگ ترجن کی کہیں گے سن روزن وجہ انک ان تذرهم یضل عبادک اور اگر چھ یم یاد تر تک اڑ یم ہم کیا مسلمان جو بنے مت اور کیا ایمان ہوا یم کرن تمن تے گمراہ کیا ولا یلدو الا فاجرا کفارا یا بری تعالی مے چھ تجربہ مے چھ یز واری پیڑی وشمت یین مو یین بڑی باب جد بڑی باب نون شتن ورین ساڑ نون شتن ورین اور اگر یمن زیتی کم ونکا ستا اس
فاجر فاسد کیا اس کیا تجربہ چھ میون اللہ تعالی فرموس ٹھیک سبنا ناو ففتحنا ابواب السماء بماء منهمر وفجرنا الارض عيونا فالتقى الماء على امر قد قدر اللہ تعالی فرماو میں مزرے اسمان دروازہ کیا مزرے مس چجن دون چجن روتن پہ لگاتار اب ترٹ کیا پہ اللہ خلاص کیا چھ خلاص چھ یہ کہ ایمان والے اس کمی نافرمانے زیادہ یہ قرآن پاک حضرت شاہ ولی اللہ صاحب محدث دہلوی علیہ رحمہ فرماون قرآن پاک اس میں جو پانچن قسم کے علوم کچن پانچن قسم علوم آپ علم چھ علم الاحکام یتن احکام اچ حلال حرام فلاں کام کریو فلاں کام کریو کہیں بیاک علم چھ علم الجدل والمخاصمہ سو کیا گو اعتراضن جواب کیا یہودن جواب نصارن جواب مشرکن جواب منافقین یہ چک علم علم المخاصمہ آج ون علم الجدل تھی ام پہ تر علوم کس تمن ترشونی علوم خلاص صرف واضح نصیحت کیا ش؟ معلوم سب دیو کہ قرآن پاکس من زیاد مضمون چھ بیان فرمان اللہ مطلب سوری واضح نصیحت کیا واضح نصیحت چھ انداز کہیں احکامات چاہن حد اچھا نا حکم کرک بیان ٹھیک چھ ون چھ دوبارہ دہرانی ضرورت کی تھی مگر واضح تبلیغ چھ بار بار دہران یہ وجہ چھ کہ وراثت علم چھ پروردگارن کل وہن سترن میں بیان کرمت کچن الحمدللہ اکی جائے پندہ سطر اکی صفحس منس بی جائے پانچ سطر بی جائے مگر واضح تبلیغ کو تس قرآن پاکس منس تریو طریقہ چھ اللہ تعالیٰ واضح فرماون اس نصیحت فرماون نمبر اکھ تذکیر بی آلہ اللہ پنی نام سے یاد پاون اے میانی بند مے بنائی چھ چشم مے بنائی چھ کن مے دی چھ زبان اور نیت یہ نعمت جس میں اور الانسان عبد الاحسان یہ شاک محاورہ یہ مسیت انسان احسان کے تہن سے غلام بنن اللہ تعالیٰ فرما وچ مے کہتے احسان کری کیا سے کیا چھک نہیں میں غلامی اختیار کرن سے کیا شرم شے یون میں یوں تو نوز موبائل تے چنز گم الانسان عبد الاحسان تو یہ اخ پہلو یمن کن سے مشی اشارہ کرن گزراون یا تفصیل نہیں کہ دویم کیا تذکیر بی ایام اللہ کیا اللہ اللہ امیک معنی گو کہ پروردگار چھ یت امت اس نصیحت فرماون تم ذریعے فرماون جس تراو نظر پات کن تاریخ اس کن کیا ترا تاریخ اس کن وچ ایام اللہ خدا ان کیا کیا کر دنیا اس مس قوم نوح قوم عاد قوم سمود فرعون قارون نمرود وچ تہن انجام کیا ہوس تہن انجام کیا ہوس والعصر ان الانسان لفی خسر قسم چم زمانک انسان چھو زبردست نقصان اس منز اے انسان اگر بہی نہیں کی تیل ترا تاریخ اس نظر تیل ترا تاریخ اس نظر گو یہ چھ دویم پہلو یم سی نصیحت کرن چھ اللہ تعالی اش اتی چھ ترن بگری کی تم ونیو دنیا منز کی نیو کیا تمی سات گو تمن عذاب شروع قرآن پاکن فرمو مما خطیئاتهم اغرقوا فادخلوا نارا فلم یجدوا لهم من دون اللہ انصارا یلی قوم نو غرق گو بظاہر پیڑ آب اس مز مگر پرورد فرمو فادخلوا نارا اپوری ترہیم برزق چس نارا اس مز فلم یجدوا لهم من دون اللہ انصارا خدا اس ورے اس مددگار حد کریا خدا مدد سکرک ناراض سکرک سکست بانکوز یک مدد اس یہ واقعات کر بیان قرآن پاکن انگو یہ شد دیم پہلو نصیحتک ترین کیا شد تذکیر بالموت تذکیر مما بعد الموت اللہ تعالیٰ شو بار بار اس موت یاد پاون اور مرن پت کم حالات ان انسان اس پیش تنی زیر یہ نصیحت کرن اللہ تبارک تعالیٰ ایمان والن تو فرمو قرآن پاکن وَبَدَا لَهُمْ مِنَ اللَّهِ مَا لَمْ يَكُونُ يَحْتَسِبُونَ مرن پتن تم تم حالات انسان اس پیش یہ منگ تم اس وهم گمان تو اس یہ منگ تم اس تم اس سمن سر سری وال پتو چھو کیا آش تم تم حالات ان اس پیش اللہ مرن ویس کم حالات ان تم اس پیش قبر مز کیا کیا حالات ان تم اس پیش قبر مز کت کٹ گش مبتلا پریشنین مز عذاب اس مز گرفتار کت کٹ گش مداری محشر اس مز کیا گدرس پلی سرات اس پر کیا گدرس وَبَدَا لَهُمْ مِنَ اللَّهِ مَا لَمْ يَكُونُوا يَحْتَسِبُونَ تم چیز گشن ظاہر تمن بروٹ کین یہ فرمو اللہ تعالی ہن اور حضرت رسول اکرم صلی اللہ علیہ وسلم کیا فرمو
فَلَوْ تَعْلَمُونَ مَا أَعْلَمُ لَضَحِكْتُمْ قَلِيلًا وَلَبَكَيْتُمْ كَثِيرًا. اے میانیو امتیو، یہ مےٚ معلوم چھُ، اگر تۄہہِ معلوم آسوٕ تیٚلہِ ؤدِو زیادٕ تہٕ ٲسِو کَم، ؤدِو زیادٕ. فرموکھ اے صحابہ، مےٚ کَریو اعراد، بہٕ منٛگہٕ دعا. کیٛاہ دعا منٛگہٕ؟ یا باری تعالیٰ، یہِ بہٕ وٕچھان چھُس قبرِستانُک حال أنٛدرٕ، یہِ ہاو تہٕ میانٮ۪ن صاحب صٲبَن، یہِ ہاو تہٕ میانٮ۪ن، یِم تہِ گٔژھۍ وٕچھِنۍ. مگر مےٚ کوٚر اعراد ترک، عرض کوٚرُکھ کیٛاہ حظ یہِ؟ فرمون اَمہِ موٗجوٗب اگر تۄہہِ تہِ منظر وٕچھو، یہِ وٕچھان چھُس قبرِستان حال أنٛدرٕ کیٛاہ چھُ، قبرَن ہُنٛد حال، تیٚلہِ مٲنِوُکھ نہٕ تُہۍ پَنٕنۍ مردٕ دَفن کَرٕنۍ؟ دَپَن ہے بہٕ نَے یِمَن مول وول کِہیٖنۍ، اَتے عذاب چھُ، ہے بہٕ نَے یِمَن موج اور کِہیٖنۍ، مےٚ کِتھ کٲٹھۍ یِمَن موج اور، مےٚ تھاوَن گَرے، تُہۍ مٲنِو نہٕ دَفن کَرٕنۍ کِہیٖنۍ. اِسلیے فرموکھ مےٚ کوٚر اِرادٕ ترک، مےٚ کوٚر اِرادٕ. مگر سوال چھُ ایٖمان کَتھ وَنٮ۪ن؟ تصدیٖق ما جاء به النبی صلی اللہ تعالیٰ علیہ وسلم، تصدیٖق کَرٕنۍ تَتھ یہِ ہٮ۪تھ ہے حضرت رسول اکرم صلی اللہ علیہ وسلم. دُنیاہَس منٛز چھُنہ پٔزیٛارٮ۪ن پٮ۪ٹھ اعتماد گژھان. اَکھ لٔڑکی چھِ، أمِس گُنٛڈُک أکِس جایہِ رِشتہٕ، أہنٛزو سہیلیو بوٗز، وٮ۪سو، تِمو کوٚرُس مُبارک، دوٚپہوس تۄہہِ چھُوا تِم کینٛہہ پرٛٲنۍ رِشتہٕ دار؟ دوٚپُن نہ، أسۍ زانوکھ نہٕ کِہیٖنۍ، أسۍ زانوکھ نہٕ کِہیٖنۍ، زانوکھ نہٕ أسۍ. اَتہِ چھِ أسۍ تھَنا لٔڑکہٕ وٕچھمُت، دوٚپُن نہ بہٕ زانَن نہٕ کِہیٖنۍ. کیٛازِ برونٛٹھ ما ٲسۍ یِم چیٖز آسان تہِ کِہیٖنۍ؟ ہاں، رٮ۪وایتَن منٛز چھُ ییٚمِس سۭتۍ ژےٚ نِکاح آسی کَرُن، اَن نظر ییٚلہِ مختوٗبہ، اَکھ نظر ہیٚکہِ ترٲیِتھ دربار نہٕ کینٛہہ، سُہ چھُ الگ مسلہٕ. بہرحال دوٚپمَس اَتھ چھا، ژٕ زانیکھ نہٕ کِہیٖنۍ، ژےٚ چھُے نہ حظ، نہ چھُ مےٚ لٔڑکہٕ وٕچھمُت، نہ خان کِہیٖنۍ نہٕ. تیٚلہِ کٔمۍ وٕچھ؟ دوٚپُن ٹٲٹھ چھُ وٕچھمُت. کٔمۍ؟ لالَن تہِ وٕچھ. فلٲنۍ جایہِ چھِ تِم بَسان، روڈَس نزدیٖکٕے چھُکھ مکان، یہِ چھِنا وَنان تی ییٚمۍ بوٗزمُت چھُ؟ آ، نیٖج بَران چھَکھ، مکانَس چھُکھ کیٛاہ سۭتۍ چاکلیٹ کَلَر ٹیٖن دِتھ، دُپہوٗر مکان چھُکھ، آنٛگُن چھُکھ واریاہ بوٚڑ، نٮ۪برٕ کَنۍ چھُکھ دُکان، نٮ۪برٕ کَنۍ چھُکھ ڈوٗنٛکُل چھُکھ آنٛگنَس منٛز. مِثال، سوال چھُ کہِ یِم یِم چیٖز أمۍ بوٗزۍ مٲلۍ سٕنٛز جایہِ، پیٚترٕ سٕنٛز جایہِ، مامہٕ سٕنٛز جایہِ، أمِس کوتاہ یقیٖن آسہِ؟ نہ، مول وَنہِ اَپُز أمِس، پیٚتٕر وَنہِ اَپُز، دَپ بٲے لالَن تہِ وٕچھ کیٛاہ، أمِس چھُ ہَتھ فیٖصٔدی. اگر ژےٚ وٕنہِ کِہیٖنۍ وٕچھ نہٕ پانہٕ، مگر اَکھ خاکا وَنہِ دِ ذہنَس منٛز کہِ اَتہِ چھا اَمیُک وَنے گوٚو مکان آسٮ۪کھ ییٚمہِ اَندازٕ چھا کِنہٕ نہٕ. مےٚ ووٚنُس ییٚتہِ آنٛگنہِ منٛز چھِ کۄل پَکان، آو أمِس کَمیُک اَندازٕ کۄلہِ ہُنٛد؟ وٕچھمُت چھُنہٕ کِہیٖنۍ، مگر اَکھ نقشہ وَنہِ دِ ذہنَس منٛز اور یقیٖن آسہِ کیٛاہ آسہِ، ہَتھ فیٖصٔدی. کٔژ؟ کیٛازِ تی ووٚن ٹٲٹھ تہِ، تی ووٚن لالَن تہِ، ژٕ اوس نا گوٚمُت اوٚڑ، تی ووٚن مام ٹٲٹھ تہِ، پَتہٕ اوس بٲے لال تہِ گوٚمُت، دوٚپُن بہٕ تہِ دِمہٕ نظر، بہٕ تہِ دِمہٕ، تی ووٚن بٲے لالَن تہِ، تی ووٚن یِمن ژورَن نَفرو ووٚن. تَتیُک حال چال کیٛاہ چھُ؟ أمِس بیٚہیا کِنہٕ نہٕ؟ کٔژ فیٖصٔدی بیٚہیس؟ کیٛازِ أمِس چھِ پَتہٕے یِم چھِ میٲنۍ خٲر خاہ، یہِ چھُم مول، ہُہ چھُم پیٚتٕر، یہِ چھُم مام، یہِ چھُم بوٚڑ بوے، بیوٗٹھ سا کِنہٕ نہٕ؟ مےٚ ؤنۍ تو، اکھ لَچھ ژوٚوُہ ساس أمۍ علم السلام کَمہٕ بیش چھا کِنہٕ نہٕ؟ یِم اُمَتَن ہٕنٛدۍ خٲر خاہ چھِ، یِمن اُمَتَن ہُنٛد دَرٕد چھُ أنٛدٕرۍ کِنۍ آسان چھا؟ تِمو ساروی وۄنۍ مُشترکہ کٔے کَتھ کہِ اَہن سا، خۄدا چھُ وحدو لا شریٖک، مرنہٕ پَتہٕ چھُ دُبارٕ زِنٛدٕ گژھُن، جنت تہِ چھُ تہٕ جہنم تہِ چھُ. تہٕ اکھ اِنسان کیٛازِ کَرِ نہٕ اعتماد اَتھ پٮ۪ٹھ؟ ییٚلہِ لالہٕ گوٚو قٲبلہِ اعتماد، ٹوٹھ تہِ گوٚو قٲبلہِ اعتماد، کیٛاہ قٲبلہِ اعتماد چھُنا محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس یہِ پٔزۍ یور کایناتَس نہ آو کانٛہہ، نہ چھُ کانٛہہ تہٕ نہ یی کانٛہہ. اور بیٚیہِ کوٚر نہٕ تِمو تی بیان کینٛہہ، مےٚ حظ بوٗز، نہ نہ نہ، تِمو وُچھ پنٛنیو چشمانہِ وارکو سۭتۍ. یِہوٚے تہِ چھُ خصوٗصیت یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ چیٖزٕچ دعوت تۄہہِ اُمَتَس دِیِو، ؤلِو سُہ چیٖز وٕچھِو پنٛنہِ چشمانہِ مُبارکو سۭتۍ، نَتہٕ ہیٚکن تِم کَشفَس منٛز تہِ جنت وٕچھِتھ، ہیٚکن نہ، ہیٚکن تِم خابَس منٛز تہِ جنت وٕچھِتھ، مُشاہدَس منٛز تہِ ہیٚکن نہ دوٗرے وٕچھِتھ، سُہ تہِ رٮ۪وایتَن منٛز چھُ. آفتابَس اوس گرٛہنمت، نٮ۪ماز ٲسۍ پَرناوان رسول اللہ صلی اللہ علیہ وسلم، بُخاری شریٖفَس منٛز کٔژَن جایَن چھِ رٮ۪وایت. اور نٮ۪مازِ دورانٕے پِلنووُکھ دَشتہِ مُبارک، کیٛاہتانۍ ہیوٚتُکھ رَٹُن، پَتہٕ روٚٹ تھوٚو بیٚیہِ دَشتہِ مُبارک پَتھ، نٮ۪مازِ منٛزٕے کھٔتۍ اَکھ قدم ذرا پَتھ پَہنَتھ، پَتہٕ آے بیٚیہِ پنٛنہِ پُزِشَن پٮ۪ٹھ. صاحب صٲبو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یِم اَتٮ۪ن بِلکُل نزدیٖک ٲسۍ نا، تِمَن آسہِ نا نظر پیٚمٕژ؟ عرض کوٚرُکھ، حضرت، نٮ۪مازِ منٛز کٔروٕ تۄہہِ آز سُہ حرکت یۄس نہٕ کَران ٲسوٕ تۄہہِ کینٛہہ، تۄہہِ پِلنووُ دَشتہِ مُبارک، کیٛاہ تام پَتہٕ تھوٚوُ بیٚیہِ کھٔتوٕ اَکھ قدم پَتھ، ییٚلہِ کہِ نٮ۪مازِ منٛز تِم اَکھ قدم پَتھ برونٛٹھ ٲسۍ نہٕ کھَسان. الحمدُاللہ، اَتھ کیٛاہ حظ وجہ؟
فرموك اے صحابہ از اس پروردگار نے محراب اس منز جنت تے انمت جہنم تے انمت جنت تے انمت فرموك میں کرو اراد براتا ایتی بچاتا ایتی جنتو کا دشترونگ کیا دشت مبارک پلناو دشترونگ اکچاتا ایت کرت اور سو ہاو پتا ہے وچل سا مگر فرموك کی میں زون مناسب کی ہیں گڑکور اراد پتکور اراد تارک کیا جو جنتک میں ہو جنتی کس میوہ سے اللہ تعالیٰ فرماؤ لا مقطوعات ولا ممنوع کہ جنتک میوہ گسن ختم زہن دنیا کے میوہ سے ختم گسن اور وہ لے چونٹ ونش پرادن ویری ہے سنا کین پگا گا سو تجا سن بھی تا چو پرادن ویری ہے عالمی ازباب یہ کہت کسن ہفت پت ہفت چونٹ مگر جنتک میوہ کیا چھ آخ میوہ چھوٹن کیا امیر ساتھ لوگ اتن بھی آخ میوہ امی ساتھ سو دچ ہستن سو دون ہستن سو چونٹ ہستن سو کان چیز ہستن اے صحابہ اگر می ترونگ رچیو اور یہ روزہ قیامت استان یہ تھے کش یعنی یہ گشن ختم لوک چٹین چھے ہیں مگر خبر یما بنی میں امت خطر ہے آزمائش ہش اس کا زون مناسب اے صحابہ دوست کو گنار و سامت محراب اس مسکات مز اس کے اخ قدم پات کیا فطری طور سے انسان یمن چیزن خوصن چھنا موسیٰ علیہ الصلوۃ والسلام فرمو اللہ تعالیٰ ہن وما تلک بیمینک یا موسیٰ اے موسیٰ علیہ السلام یہ کیا چیز دشت مبارک اسمز قال ہی آسائی یا اسم آسائی شریف کیا فرمو از آسائی شریف تراو یل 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 تراو انتاد بنیو اشدر موسیٰ علیہ السلام چل کھوچ اللہ تعالیٰ کو رس آلو یا موسیٰ اقبل ولا تخف اے موسیٰ واپس پھر کیا پھر مخوچ فطری طور پر خوش نا اور قاری صاحبن پوٹ وین حضرت ابراہیم علیہ السلام مہمان ہن واقعہ یل مہمان ای ابراہیم علیہ السلام نش اور حضرت اون دشتی دشتی وچاک بجت تیار کرو تھوک برونٹ کن تمو چو نہیں کی کیا قران پاک نے فرمایا فاو جس فی نفسی خیفہ تم کھوچ کیا کوس ابراہیم علیہ السلام کی یم جل چن تھون سوال ات کیا کھوس نوس کیا جی عراق ملکی شام تتو سی عرف اخ کہ اگر کان وپر پن گھر اچ کیا اچ مر گھر پتھو تمس برونٹ کن چائے دام تریش دام کان چیز اگر تم یہ دام چو تریش گلاس یو چون امی مانے گو کہ یہ وات نہ نش میں نقصان کی اور اگر تم کھنس انکار کر کیا کرن امی مانے گو ابس کی تم بدل اراد کیا چس لوٹ کرن گھر اچ کیا چا حملہ کرن گھر اچ سا یل مہمانو کی چو ابراہیم علیہ السلام کیا سمجھ ہم کیا جن کھون اس لیے کھوج تم ہم ونس تہ ماز کھوج کی انسان کے ملوق فطری خوف آن یہ نبوت تو ولایت خلاف تک منافی نہیں کہین بہرحال فرمو کہ یہ تک اس نار آمد گو تک اس کت قدم پات محرابس مز سوال محرابس مز کت کٹ جنت جہنم چھنا مسئلہ سیدھی کتھا موبائلس مز سوری کھانے کا آپ دون بالکل لاش آن طواف کر مے ون تو لاش کت واج ات مز گو انسان یوت اللہ تعالیٰ دمت طاقت یمو ہو دور چیز نزدیک ہوت پروردگار چھنا یوت طاقت کی نہ تمہیں یہ طاقت دیت سو ہیکنا جنت یوت تھی نت سوری زون ان یوت ضرورت چیز تن این تو بہرحال گو رسول اللہ صلی اللہ علیہ وسلم یہ فرما امتس سو وچت فرما کیا اک دو جنازس پت پکن رسول اللہ صلی اللہ علیہ وسلم کی افراد آئے اور تم ایسے سواری پہ ممکن دور پہ آسان آمت اڑس گڑن پہ اڑس اونٹن پہ حضرت پہ نظر فرموک اللہ تستحیون فرموک اے صحابہ تہ حیا گھن کمیک حض فرموک ملائک سے پیدل پکن ملائک سے جنازہ سے ملائک پیدل پکن تھی ون سوار پہ معلوم سپدو کہ صاحب صبن اس ملائک بوزن کی مائی ہن ایمان بالغیب کیا گو تیل مگر حضرت اس بوزن یون تمو وچ تم ملائک اس وچن گو تھا موبائل چندس مونی میں ٹینشن دلت دوستو معراج اس نوک تشریف کیا نوکا کن خوابس منزا کن مال جسد جسد مبارک ہیت ات کٹ تو ات شوین کس برابر تے کٹ جسد مبارک جسم مبارک ہیت نوک تشریف واپس انوک تشریف پت کرک جنتک حال کرک بیان جہنمک حال کرک کرکا کن فرم بینما انا امشی فی الجنہ اذ انا بنار اے صحابہ بوس پکن جنت مز کیا مے وچ اچانک دریا وقت
اچانک عجیب دریا ہو ما او ابیز بنا لبن آب اس دودھ کھو زیادہ سفید کیا دودھ کھو زیادہ سفید یعنی کہ دودھ سیوں نہیں کہیں اور وہ تعمہ اہلا من الاصل مدرے روس اس ماش کھو زیادہ بہترین وہ ریح و عطب من المسک خوشبو اس اس مشکت ور کھو زیادہ اپوڑ نس بیٹھس یا پوڑ نس بیٹھس اس اس لال فلین گمبد بنائیت کیا بڑ بڑ گمبد اکھ لال بول خبر کھو دے بڑ ایسین اور اپوڑنس بیٹھس یا پوڑنس بیٹھس اس اس سنس اس پچھ لگیت یہ کہ یہ چھنہ دیور کے لاگن گن جائے نہری اڑن جائے چھ چاخ لاگن اڑن جائے چھ دیور کے لاگن آج سے سیمٹ کرن یل گن جائے نہر بناون چھ مگر آت کیا اس اپار تے اپار آتا سنس اس پچھ لگیت کیا کیا خوبصورتی آشی تا سبحان اللہ فقلت لی جبرائیل ما ھذا النہر نوون جبریل امین علیہ السلام اس یہ نہر کس رواہ البخاری فقال ھذا نہر الکوثر الذی آتاک ربک عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم یہ دریا کوثر اس پروردگار تو اس نے عطا کرمت یہ دریا کوثر بیا گو حوض کوثر کیا گو حوض کوثر یہ عارضی بنان مصر کس موادان اس مس سد کو تا بوڑا اس اللہ فرمو کہ کی زانو کنا جو می سما تا داشن پیال زنا شن آسمان تار اچ زمانے اک مانے گو کہ آسمان کن تار کن جن شمار کہیں تو حوزس پہ یہ پیال آسن تک تہ شمار کہیں گزرائی کس لچن تو کروڑن من آسن اور بیاق مانے گو ات آسمان تارک نپ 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 کر تم پیال آسن نپ نپ کر تم آسن سٹیل گلاس کی نسن تم کترو پیال اور کوتا بوڑ آس اند کت آس پر منتہا نظر یہ انسان دور ترائے نظر ترائے بھی فرمو کہ زوایا سواہن تمک یہ زوایا آسن اینگل یہ آسن برابر گو چکور شکل مزہ آس سکیر شکل مزہ آس کس حوض کوثر اوتن یہ خدا سی نیک بند صالح بند یہ دنیا من دینس پہ پکمت آسن بالخصوص روزدار آسن تمہن یہ تریش چاونے کیا تٹی چیو تریش فرمو یہ اکہ لٹ تریش چی تمہ مز لا یزمو باد ہو ابدا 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 لگس تریش کہین پت فرمو مسجد نبویس من اگو محراب اگو ممبر ممبر گئی خود بہر ممبر گئی یہ دیت نماز پڑھنا ہون امام صاحب تا چونن محراب کیا عام طور سے ممبر تو محراب آسن لڑی لوڑ مگر مسجد نبویس من محراب یتن اور ممبر سے تھوڑا دور پہن ممبر سے تا تیس پنی وجوہات بہرحال فرموک ممبری علی الحوز ممبری اے صحابہ اس میں یہ خود بہر چی یہ جو حوز کوثر کس بٹس پیٹ کات پیٹ یعنی یہ بروٹ کی نیاس حوز آس یپیر تھی سا اسنا واریا وسی فرموک میں اس جندس من مکان کیا وسم بڑا علی شان میں پیس جبریل امی علیہ السلام اس میں تس یہ مکان کو ہنچ یہ مکان اسنا پتا یا اس کنس نت کنس ہنگ الحمدللہ عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم یہ حال چی مکان حضرت عمر فاروق سند رضی اللہ تعالیٰ عنہ کم سند رواہ البخاری عمر فاروق سند واپس یہ لیو نک تشریف یہ واقعات اس بوزناوان صاحب صاحبن تمہن کو تاشی ایمان مضبوط نا آج اگر مولی صاحب بیان کر سمائے رواہ البخاری و ترمیزی یا سوش لیکن بلان کتاب مزدپوس حوال دہاز بلانوس نا تم اس پرناون کی باس جنت وچت باس جنت تت فرموک مکان تی وچم حضرت عمر فاروق سن رضی اللہ تعالی عنہ گو حضرت عمر فاروق چی کیاش جنتی تم چی یہ تی بشارت جنت اس میں دامن جنت اس بشارت دامن دین فرموک اے عمر میں کرے اراد اندر اچ کیا تھوڑا نظر دیموس مگر اندر چاس نہیں کہیں اندر چاس نہیں عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم کیا حض تو کیا چھو انہیں اندر ذکر تو غیرت تک ہے کیا اے عمر چون غیرت تو ہم یاد غیرت تو مانے کیا گو یعنی جنت جس پرت کن مکان اس مز اچ گڑ جنتی پانے کیا اس توڑ اس نے کہیں انسان چامت سوال دسل اس نے توڑ چامی چھان اس نے توڑ چامت چھا کن نم سلے بول اس نے توڑ چامت تو توڑ کس آئے ہو تم مکان بنائے پروتگار پانی قدرت سویت کیا ہے اچھا قدرت سے بنا پنو چھان رستی دسل رستی میں وانتا آفتا بناو پروردگار اور تم چھان دسل گئی زون بناو پروردگار ہات کن ترایو تیل تو پیٹرول کن ترایو اس یا سو کو شامز بھائی کیا شام کن ہاں شو ہات کن راجو جنریٹر آسمان ایک تارک بنائی ان توڑ کس خطرہ کوئی ہمالیا بنو ان سکے انسان بنو ایسی چونچ کوئی لاغن پانے شاہ
खाडन चु परवरदिगार मगर कम से कम ऐसे लागन मे वो वनचन यार तुम गम लाज नोस खाद कस नोस नो आब कस नमन खेवन गगर तमन बीच हकान तीन सच फुटन तीत जंगलस नजरा वनचन यार खुद सग तमिस परवरदिगार ये जंगल तक बनाव इंसान सुन अत लोग कहीं बीच तो कायनात ग्रीनरी सीनरी क्या ग्रीनरी पोश कत कायनात मज अगो इंसानों लगो यह टुलिप गार्डन तो वह ना इंसान सुन अत लोगमुत कहीं क्या इंसान सुन अत लोगमुत सिर्फ खुद सुदरत सिर्फ खुद सलो ये कुन जा नहर बनाव मे वन तो दरिया जालिम कम बनो सतलुज कम बनो ब्रह्मपुत्र कम बनो चिनाब कम बनो चुना पहाड़ पे यूत आब वसन यम कल कम बनाए यह कौर ना सोरे अल्लाह तला पे कुदरत सत इंसान सुन दखल अफ्रीक कें जंगलन मं वो तक जानवर कत्या लक्षन तो करोड़न मं क्या तम कम त्रायो गास तम तबेल कुन जाए किन हाँ तम कम रचे अत मखलूक कतस रचन परवरदिगार पान तमी रबन बनो जन्नत पन्न कुदरत सोर चुन आमुत कहीं नाम नलक फिटर नामुत कह पावर फिटर फिटिंग कर पावर पन्न कुदरत सन्नत ये जन्नत क्या अल्लाह ये तल मे वो मन जन्नत कत ये नजर काड़स हाजन से ना रावन होटल मक मदीना पाकस मज का नल क्या ये दह नजर अच्छा अच्छा ओ मिसफल ठीक ठीक यप पत गप ये मसला जन्नत में नहीं है बल्कि उस जन्नत मन चाव क्या आज कुदरत पकन तमिस कदम तुकन ये तुम्हें मकान आन तुम झारने जरूरत हे कुंज कत थुलूफ ना वो आज दरवाज पे वाने दरवाज ग पान यल क्या ग यह फरमूत तम सात रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम तस्वुर तो नी दरवाज ही पान मुजरा मे वन तो आज वारियान होटलन मज ग तोतान दरवाज बंद युत इंसान वन जदम तोतान वातनस दरवाज ना पान यल ग नशा ग अल्लाह ताला हावन कायनात मज ए दुनिया के इंसानों ये तथ मकान बन मान मकान कि मखलूक मखलूक चीज खालक सद चीज कि मखलूक ये क्या मुकाबल कर खालकस तवे फरमो कि मे तुंद खुद थोमुत जन्नत बन क्या कुरान पाकन क्या फरमो फलामून कं पता क्या फरमो कं फलासुम मा उखन कुर्रत आयुन मे क्या तुंद खुद खटित मे क्या क्या थोमुत तिंद खुद खटित यम सिंद चश्म शहलन खटित क्या फरमून फरमून चूंकि चौन ईमान तो खटित सीनस मज और चे कर आमाल क्या कर वुमुत कायनात इन आखरत वुमुत कहीं और चूंकि चे कर ईमान किस बुनियाद पे दिल गैब अस्त कर् यकीन इसलिए मे तो चान खुद सह सामान सूचन कंस वुमुत सूचन कंस और हदीस पाक मज क्या ए सहाबा जन्नत क्यूत फरमुख माला आयन रत वला उदुलुन समियात वला खतरा अला कल्बिल बशर कस कई वुश अल्लाह अकबर अस कत पता मगर तमो वुश फरमुख कंसो अच्छो वुशीन क्या कंसो कनो बूजीन ना दिलस मज ख्याल हालां ना ख्याल इवान ना आज अच्छे मीडिया आज यकदम वो ग्रीनरी कचा सीनरी कचा फरमुख ना यह वुचित तुम तुम अंदाज लग ये आब पकान कल मज क्या पकान माश आ पकान तथ ये कित पकान पता अल्लाह दुद कल माश कल सोरे यह मेहमान खान अल्लाह ताला थोमुत बन और सारी अचन क्या सदुल सलामत सारी सवाल सारी जन्नत अचन बहसे मेहमान बहसे तो सारी मेहमान मेजबान गा कहन मेजबान कस अल्लाह ताला फर मेजबान गुस बहु पान तम लूक क्या खुश नसीब मेजबानी पान कर अल्लाह ताला यह कत लिखित यह लिखित कुरान पाकस मज नुजुलम मिन गफूर रहीम ए दुनिया के इंसानो तुव जन्नत मज तु सारी बहस मेहमान क्या मेजबानी करो बहु पान यह वजह खिदमत कर तम आनिक लूक कह तम आम सारी मेहमान तो मेहमान तो पे दिन अत पुटरा हु कर मेजबान रोजन खड़ा खड़ा चुना रोजान असूल इसलिए तथा कुछ रोज जनती खड़ा
فرمو پروردگار بنائے مخلوقت کیا بنائے مخلوقت اور تم آسن لال فلحی لڑکی کیا آسن غلمان آسن تم کیا جی تم آسن غلمان تم آسن خدمت کرن کیا عجیب جنت آش سوال پات کرتن وری ناسی جنت آبادن آبادا کیا اعلان گچے جنتیو صحت دتمو بیمار گچے نزان صحت دتمو بیمار گچے نزان یہ چن دنیا مسلم بیمار گچن أكيد شو كتير دو بيجو جو كامرة دو بياس دندس كلام هو هو بعير كيتها فصحة ديمو تيوت بيمار كسي نزين أبدان بجور شيء وان أيش نه سماهنسا جنة تيو مديس تو جويني كيا بجور يبون نزا سريع شن تيترو بير كيا تو أتياش تيترو بور دادا جانتة أش تيترو بور نانا جانتة أش تيترو بور أو ناين تياش تيترو بير سريع بس أبدان أبدا كيا عجيب منظر أشتهي وفي ذلك فليتنافس المتنافسون الله تعالى فرمان اے دنیا کے انسانو دنیا جس مال دولت اس وچھ چھک برونٹ پکنس کوشش بکس امیل برونٹ گسن تراوہن پات فرمو جنت خطر کریو محنت نم آمال کریو کیا آتمز کریو تا ایک اس برونٹ گسن کوشش کمپیٹشن کریو اتیت وفي ذلك فليتنافس المتنافسون برحال فرمو تیت جنت وچھ تا کیا ہے پتما چھنہ کڑت اعلان گچھے جنتی ہوتا جو ہمیشہ روزن جنتس مزی کڑت سنو ہم ہم بور کوتا ہے جنت اللہ ایکیس لگتیس جنتی اسی جنت دین کوتا بور یوتا یہ دنیا امک دہگن امک دہگن کہت دنیا اس مزی انسان حیران گسن چھو تکیس تو سعودی عربیہ کوت تا چھ آبادی کم زمین جاد کیا آبادی کم سوال کیا ہے تا کیا سن آبادی تا چون آب کی ہیں کیا سن آبوش آب مانے کو فطری آب کیا یہ پیڑا کر ورمو تاں گا سو خبر کس کولین بچین نا مکہ شریف پیڑ مدینہ تیبا تاں گا سو 700 کلومیٹر آخ دری آتی ہی نوائی تھی کس آخ کوالتی ہی نوائی تھی کنی ریگستان چھنا اس ریگستان اس من جو انسان روائی سکت کٹ ایک زندگی گزاریت یہ ہے وجہ چھے یہ اگر چیر نیارا نا کم کم جانور سے نیارا نا شال چاہسن لہ چاہسن اسے بیاف تو تیتر چاہتے مسئلہ اسے نہ کرنا چھے سوچھے ایچھے خبر کہتے ہیں ایچھے سمچھے مجھے چیر نیارا نا آسن ساکی بہت زیزہ آسن آکا کاسن بہت سو آتر سمجھے نا اگر میں تیتر کو واریا کار وشنے سے مجھے گئے زہی میرا تیتر طرح روڑ کی میں تو شکر کر رہا ہے اس گھر ایک دو ایچھے ٹائگر پیو بچ کس اللہ تمہیں وچی رکم چیز بس تلاوت کرن بس وستن جس بریک اچانک تیل بریک دیش ہو دی کتا لیکن ہمیں بریک کیا جیسن بس تلاوت کر رہے ہم ساتھ قرآن پاک اسم صلو چھوٹا قرآن پاک اچھا بس تلاوت کرن ہم جس بریک میں تو وجہ بس بنوٹ کنترو نظر اچھا اس ٹائگر ہس جت پر جوتا ہی ہوت تو اس نے وزلو اس والج رنگ کوس پت کر اس فون تمہن تا دی آس پاس گاہم والین صبح سیزن اوڑ کھان مز کیا جیتے سو ٹائگر مجھ تو کہتا یاسی مخلوقات چھے سمکھن چھنا وہ جو آتیا چھے آب چھو باقی چھنک سامان چھو تاتیا کر ایسا تات سمجھن کی ہوئی سوال وجہ کیا چھے وجہ چھے کہ تینی چھنک انتظام چھن تین گوڑ نت کے ساسن آب کیا کہ ساسن بہرحال سو جس میں چھو اللہ حکر مدان ہن مدان مدان ہن مدان وران اللہ ریاض گسو تتیو تھی تبو گسو کن کن یہ شوی پاس منظر بشتی تھی وران ہن وران تب چطرن انسان اس بگدی زمین کا تبوڑ اسی اس قسم مکہ پر مدینہ یا مدینہ پر اس مکہ یون میں پہ دینہ اس لیڈیز جوڑا تمتی اس کور حجس ایسا کن عمر اس ایسا شدی کہتا ہے کینت یا کات چکرنی ہی ویت ویتی سو اس آگ زنان مرن بیر زنان مرن سیلتے مہدان ان کن ترینہ نظر اچھنا دمہ سوائن کشیری ایکی سکون اس مسکات مس بدا پروردگارا ایمیس کھاتو انتیش یوت سمجھ جتمت اللہ تنہا کہ ایمیس طور فکری کی یہ کسا زمین کیا وہ سر تاچتر ان فکری زمین کسا یال چھا زمین کسا فرموک لکٹیس جنت یسی جنت دن یوتی دنیا امک داگن امک آکر ایک مکان ہے بابا ساس ترواز آشن کس یہ فرمو رسول اللہ صلی اللہ علیہ وسلم اگر انسان محض یا دنیا اس خطر گو اسی جگہ جا ہے افسوس کی بات نقصان کر پانا زبردست خواہش سبج فرمان لطف دنیا کے ہیں کئی دن کے لیے لطف دنیا کے ہیں کئی دن کون جنت کے مزے ان کے لیے اے انسان زیادہ تک دونوں پان کرن بنہن مبتلا یہ لطف کتن دون روز نہیں
دوست قسم خدا سن اعمال مز یوتا لطف تیوتا ہمن چیزن مز سگریٹ والس کیا لطف پتا نشہ والس کیا لطف پتا خدا بچن شراب والس کیا لطف پتا اس لطف تلاوتس مز کیا اس لطف ذکر اذکارس مز اس لطف تنہائی مز خدا برٹ کن ودنس مزہ نعت شریف پڑھن وہ پیاری پیاری سی خاموشیاں اللہ مراقبس من سبحان اللہ یل انسان مشغول گس پنس خدا سز یادس مز تو یت برفی تو یت ات کت گو تیت مزہ یت تات حضرت مولانا روم رحمت اللہ فرماون اللہ اللہ یہ شیر ہست نام شیر شکر میش و جانم تمام فرماون اللہ اللہ یہ خدا سن نان مبارک کوتا مدر تو میوٹ ناس باسن میون بوتن بنو شیر شکر شیر گو دود فارسی لفظ شیر گو شکر کیا گو مدریر گو دودس رلاو ماش کیا پتا سے تھوڑا توت توت کیا مز سے تک فرماون اللہ اللہ کرنے سے باسن میون بوتن گو تیوتا مدر گو یہ بنو شیر شکر کیا بنو کوتا لطف آس ات مز اللہ اللہ ہے تو گویا جان ہے ورنہ یارو جان بھی بے جان ہے دوستو اس کیا چھنا اتنا یوت مدریر ایون تیل یوت میشر ایون سجدن مز کیا چھنا سی لطف ایون کی تب چھ وجوہات پرانین کتابن مز ہی لکھت پرانین کتابن مز یہ لیسا پرمان سرک دیئے کنس ٹوپ کیا دیئے اس جسو سرپن ٹوپ آج چھو علاج انجیکشن کریو سکریو یہ کریو تم ساتھ اس کیا گنڈا ونڈا اتراون وغیر زالت یہ دن تمیس ٹوپ دیئے خورج دیئے ٹوپ تو زنگی اس تھوان گانڈ کریت کی زہر گوزن ہور کھاسن کہتی اتا دیئے ٹوپ تو تھوانے سے گانڈ کریت دیتے مضبوط پت کیا آئی سینس کرن بہرحال تم زمان اس ونن کی امیس چا زہرن اثر کرمت کن وہاں کت کر لیک پتا دپن اس امیس ترائیو مدر چیز زی پیٹ کیا کھانڈ رس ترائیوس ماش رس ترائیوس کات پیٹ زی پیٹ امیس دب تلا وان آت کت چھو مازا آت کت چھو اگر تمیس باشو کی چھو مدر مدر باشوس مدری مدر باشوس امیس مانے کو زہرن چھو اثر کرمت ون کی ون چھو باش کی چانس چھو اتھے کٹ اس تراون ٹیفین کیا ٹوٹ چیز تراوس زی پیٹ دپس ون کتو دپن ٹوٹ امیک مانے گو زہرن چھ اثر کورمت اور اگر تمس اوسس مز تر کھنڈ تمس باسو ٹوٹ کیا دپن یہ ٹوٹ امیک مانے گو زہرن چھ اثر کورمت کیا زہر چھ ذائقس تبدیل کرن کیا چھ کرن سہ ٹیٹس میوٹ ہاون میٹس ٹوٹ ہاون اتھے کٹ یل شیطان انسانس ٹوپ دی کس خدا دین نجات ہو گو صرف سن ٹوپ کم سنس یل شیطان انسانس ٹوپ نائی نافرمانین پر کرس آمادہ اور شرابس منز زارس منز اور نشس منز سورن منز کرس مبتلا بڑن بڑن گناہن منز دوستو امیس شیطان ٹوپ دیون امیس شیطانیت باسن مدر تو میٹ شیریت چس باسن ٹوٹ شیریت چس باسن امیس کیا مزید تلاوت اس منز بلکل نہیں کہیں امیس کیا مزید نماز منز بلکل نہیں کہیں وجہ جو ٹوپنو مت شیطانن کہیں شیطانن ٹوپنو یہ برماحولن ٹوپنو یہ توی اس حضرت مولانا روم فرماو رحمت اللہ علیہ تا توانی دور باسد یاری بد بدتر بود از ماری بد اے مسلمان یوتا چھ طاقت چھ دور روز برسا چھ نش بر انسان نش کر کنار کسی اختیار دور روز تا توانی میں جب تک جتنی تمہیں طاقت ہے جتنی تمہیں دور باسد یاری بد یا یاری بد بدتر بود از ماری بد مار چونم فارسی پر سرفس فرموسی یاری بد اسی بر سوچی چی یا چی سرفس ان کو زیادہ خطرناک کم سن کو سرفس ان کو زیادہ خطرناک یہ چاہی چاہنا ہون چکو انسات کن جو سگریٹ نام تی چاہنا ہون چاہ کن میں نے سنجو چھوٹو آخ تم سوز بوڑ بوڑ سوی تو میں تاز مبجی صاحب یہاں نش کرن کیا مجھ تو چھو نش کرن بہت حران وجہ کس مجھ پڑھن تو سیونتھس کت تو سو کتھا سیونتھس پڑھن آ پہ یل انسان بوجھ یہ نش کر سہ گھن حیران پہ اس کت تھی پیون تک اس الحمد للہ مس گوبر چکت کر لوگ نشس کن دن تا لڑکو کر لڑکو کر بڑ لڑکہ آن تمس کھو رس کھنڈ دس داما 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 اس کالس حدی گو مس ون تو مے اخ چیز انن کت چھو کیا یہ اتھ پوس دروگ پی دن اچھے ثور کر کیا پریت کن سوالس اس اصل پہ جواب دن یعنی کھوتن ووتن تمہیں ثور کر کیا کر سی کتا ثور کت کر گر گر نی مالس چند من یہ سا یہ پوسہ
اگر وۄنۍ پونٛسہٕ بَنِنَس نہٕ کِہیٖنۍ تیٚلہِ اوس اَکھا أکِس جایہِ سُہ اوس نِوان ترٛامہٕ بانہٕ گَرِ کیٛاہ نِوان کٕنان ترٛامہٕ بانہٕ اَکہِ دۄہ نِوان تاسہٕ اَکہِ دۄہ نِوان تِم گِلاسہٕ اَکہِ دۄہ نِوان سُہ لۄکُٹ سَموار کیٛاہ نِہُن نِیُن سورُے اوٗرۍ دوستو وٕچھو یِہوے کیٛاہ گوٚو یارِ بد بدتر بوت حظ مارِ بد سوال یہِ کِتھ کٲٹھۍ تہٕ سرفہٕ سٕنٛدۍ کھۄتہٕ زیادٕ خطرناک فرموز ہے اِنسان سرف نی جان کیٛاہ نی یعنی ایمان یعنی ایمان اور ایمان چھِ زیادٕ قۭمتی جانہٕ کھۄتہٕ حضرت سیدنا علی رضی اللہ تعالیٰ عنہ فرماوان اے اِنسان ییٚلہِ چٲنِس جانَس تہٕ چٲنِس مالَس خطرٕ آسہِ کیٛاہ یا چھُے دیُن جان یا چھُے دیُن مال مال دیٖزِ کیٛاہ جان بَچاو کیٛازِ مال بَنہِ بی مال بَنہِ ہا ییٚمہِ ساتہٕ ژےٚ جانَس تہٕ ایمانَس خطرٕ آسہِ ہیٚس تہٕ ہوش کٔرزِ جان دِزِ ایمان دِزِ نہٕ کیٚنٛہہ سوال کیٛازِ فرموس ژےٚ دِی بیٛاکھ جان پروردِگار سوال بیٛاکھ کَتہِ دِیَس فرموس ییٚمہِ ساتہٕ ژٕ ایمان بَچووُتھ جان دِتُتھ ژےٚ دِی نوٚو وجوٗد پروردِگار ییٚلہِ ژٕ محشرَس منٛز کھڑا دِیَس نا نوٚو وجوٗد اور چوٗنٛکہِ ژٕ چھُکھ ایمانَس پٮ۪ٹھ چھُکھ ژٕ خاتمہٕ گوٚمُت چون اِسلیے ژےٚ یی نوجوٲنی دِنہٕ بہٕ دِتُس نا نوٚو جان پرٛٮ۪تھ کانٛہہ جنتی آسہِ شیٹھ گز تھوٚد کٔژ وجہ آدم علیہ السلام اوس شیٹھ گز تھوٚد فرمُک جنتِین دِمو شیٹھ گز کٔژ دِمہوکھ حُسُن کیوٗتاہ آسہِ پرٛٮ۪تھ کٲنٛسہِ جنتیَس کَتھ دِتوس أکِس نبی سُنٛد حُسُن دِنَس بیٚیِس نبی سُنٛد یوٗسُف علیہ السلام حُسُن کٔمۍ سُنٛد یوٗسُف علیہ السلام أسۍ ہٮ۪کو نہٕ انداز لگٲیِتھ تَمیُک کِہیٖنۍ اخلاق تہِ دِنَس اخلاق دِنَس محمد رسول اللہ سُنٛد اخلاق یِہوے وجہ جنتَس منٛز گژھِ نہٕ لڑٲے کِہیٖنۍ بٲژَن دۄن ییٚتہِ چھَنہٕ لڑایہِ گژھان تعجُب چھُ مےٚ گژھان استغفر اللہ پڑے لِکھے چھِ پانہٕ ؤنۍ لڑایہِ آسان کران بٲژ زٕ کیٛاہ اَدٕ ژےٚ پنٛژاہ وُہ چھُکھ ژےٚ شُرۍ تہِ چھِ وٲتمٕتۍ بٔڑۍ کیٛاہ اَڑٮ۪و چھِ آسان شُرۍ ییٚلہِ نَکھٕ تہِ وٲلۍمٕتۍ تُہۍ کیٛاہ لڑٲے کران پانہٕ ؤنۍ پیٖنتَن پٮ۪ٹھ رَسَن پٮ۪ٹھ شُرۍ چھِ سَمجھدار تِم دَپان تہٕ حظ کیٛاہ کَرٕ ڈیڈی مٔمی چھِ لڑٲے کران کیٛاہ کران ہے افسوٗس کی بات یَتھ گَرَس منٛز لڑایہِ آسن گژھان دوستو حدیٖث پاکَس منٛز چھُ اللہ تعالیٰ تَتہِ خٲر بت واپَس نِوان خٲر برکت روٗزِو تُہی روٗزِو کوتاہ نۄقصان کوٚرُن اخلٲقی نۄقصان تہِ چھُ اور دُنیٲیی ہر اعتبار چھُ نۄقصانٕے نۄقصان بہرحال یہِ چھُ جنت کیٛاہ چھُ اَتھ مُقابل جہنم کیٛاہ چھُ اللہ خۄدایا نجات اللہ اجرنی من النار سَتہِ پھِرِ ٲسۍ پَران رسول اللہ صلی اللہ علیہ وسلم دوستو تَمیُک ہیٚکہِ نہٕ اِنسان تصوُر کٔرِتھ کِہیٖنۍ کیٛاہ سرابیٖلو مِن قطران تارکولٕے پَلو آسٮ۪س لٲگِتھ کیٛاہ اور خُدوٗ فغلوٗ سُمل جہیٖم صلوٗ سُم فی سِلسِل چُن ذروحا صبوٗن زِران فصلُکو اے مَلٲیکو رٔٹِوُن یہِ مُجرِم کیٛاہ کٔرِوُن توک ترٛٲیوُس گردَن منٛز نٲلۍ دوسکَس منٛز ترٛٲیُن اور بیٚیہِ سُیُن ہٲنٛکلہِ سۭتۍ کَمہِ سۭتۍ زنجیٖر عرض آو کَرنہٕ کِتھَس پٮ۪ٹھ سُینَس پھرمُک اے صاحب سیٖنہٕ کِنۍ ترٛاینَس ہٲنٛکل شانہٕ کِنۍ کَڑنَس اَکہِ ہلہِ کِنۍ ترٛاینَس بیٚیہِ ہلہِ کِنۍ یُتھ مہمان خان تُہُنٛد چھُ عالی شان تیُتھُے چھُ خطرناک تُہُنٛد جیل خان کٔمۍ سُنٛد جیل خان پروردِگار سُنٛد فرمُک یا یہِ نا سِبکوٗ اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم اے لُکو وَدُن ٲسۍزیو کیٛاہ رۄبَس برونٛٹھ کَنۍ فَیلَم تَسَتِو فتح باقوٗ اگر ژےٚ وَدُن یی نہٕ کیٚنٛہہ شکل بَنٲیزِ وَتنٕچ عرض کوٚرُکھ کیٛاہ حظ پَنُن فین نار یَپکوٗن فِن نار دوسکی وَدَن دوسکَس منٛز اوس مۄکلہِ سورُے پَتہٕ وَس خوٗن کیٛاہ وَس یہِ فرمو رسول اللہ صلی اللہ علیہ وسلم یہِ چھُ حق تہٕ پوٚز أمۍ فرموکھ کۄلہٕ گژھن جمع کیٛاہ اور تیوٗتاہ خوٗن گژھِ برونٛٹھ کَنۍ جمع تیوٗتاہ اوس گژھِ پاک گژھِ جمع کہِ ناو پَتہٕ تَمہِ پٮ۪ٹھ کیٛاہ صاحب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم أچھ کِنۍ کِتھ کٲٹھۍ وَسہِ کۄل آبہٕ کۄل کِتھ کٲٹھۍ وَسہِ کٕمو أچھو کِنۍ اے صاحبا جہنمی روزِ نہٕ یِتُے کیٚنٛہہ یوٗت دُنیاہَس منٛز چھُ شےٚ فُٹ سَتھ فُٹ یہِ ہسا گژھِ واریاہ بوٚڑ عرض کوٚرُکھ کوتاہ بوٚڑ گژھِ فرمُکھ ما بَنہِ نَل مَکہ وَل مدیٖنہ یوٗتاہ دوٗرِتھ مَکہ شریٖف پٮ۪ٹھ مدیٖنے پاکستان تیٖژ جاے رَٹہِ جہنمَس منٛز گوٚو اَکہِ پیٚکہِ پٮ۪ٹھ بیٚیِس پیٚکِس تانۍ آسن ساڑ ژور ہَتھ کِلوٗ میٖٹر خۄدایا نجات تَوٕ فرمو اوٚم فِیا کالہِ ہُن جنت جہنمَس منٛز روزِ نہٕ اِنسانَس یہِ شکل یہِ بدلہِ ہٕنٛز شکلٕے بدلایہِ علماء کِرامو چھُ لیوٚکھمُت اِنسان رۄیَس منٛز کیٛازِ کَرِ نہٕ أمِس عذاب پروردِگار جواب چھُکھ لیوٚکھمُت کیٛازِ یُس یہِ اِنسان شکل چھےٚ نہ یہِ صوٗرت یہِ چھِ صوٗرت رَلان محمد رسول اللہ صلی اللہ علیہ وسلم پروردِگارَس اَمہِ صوٗرتہٕ تہِ احترام اِسلیے فرمو وَہُم فِیا کالہِ ہُن وَہُم فِیا قۄرانہِ پاکَس منٛز یِہٕنٛز شکل بدلاو بہٕ تَتہِ کیٛاہ دوستو چھُ دَزَن تٔتی اَبدَن اَبدا أتی دِی ڈَکَس ژٔنٛڈ یقوٗل یا لٔے تہِ نی قدم تُلہِ حیٲتی افسوس مےٚ آسہِ ہا دُنہِچہِ زِندگی منٛز آخرت کِنۍ کیٚنٛہہ تیٲری کٔرمٕژ کِہیٖنۍ کوٚرُم نہٕ
তাও ফরমাস আল্লাহ তাআলা এ ইনসান আজ কর আখিরাত ইস ফিকির ইত্তপাকা পশতাউন পে আন তাকুল নাফস ইয়া হাসরাত আলা মা ফাররাত ফি জামবিল্লাহ ওয়া ইন কুনতু লামিনা সাখিরিন এ ইনসান ইত্তপাকা পশতায়ক আফসোস মে গই কোতাই কোতাই সিস হাকস মস মে ত্রাই নামাজ মে ত্র তিলাওয়াত মে দিস যাকাত মে করনু বাকি সারি চিজ কে আর ওয়া ইন কুনতু লামিনা সাখিরিন বিউস মজাক করন কে উস করন আজ না মুসলমান মজাক করন কে মজাক একি জবে গো নামাজ আস পড়ন দবনে আসেন মারনস ফুরসত কে আজ চুট ওয়ালন চুট ওয়ালন কালস মন দপস নামাজ আস পড়ন দবনে আসেন মারনস ফুরসত আল্লাহ ইকোন তাওহীন ইসলামস মজাক করুন না বাকো তুমি দপ নামাজ আস পড়ন দবনে এমস কে নেরি কে হাই আফসোস কি বাত আসো বাকো বাকো দবনে লুকো আস আস জুনি পেট কোট তুই চু উনি ওয়ানন কি মসজিদ মাচা দচুন খোর চানন কি খোর খোর দোস্ত আইছ না মনন আগর জুনি পেট লুক গছেন তুমি চানা মসজিদ বানাউন তাইতে মুসলমানস কি শুব শিশা ইত ইল নস কি কাই ইতন বসন আস পাত থানে দত মসজিদ আস নি কি মক্তব আস নি কি ইয়া ইনসান জিন্দগি উন মকসদ বরাল ইসলে ফরমাও কি হবিক আন্দাজ লেগ লাগাই ইত কি হই ওয়াদান কাগনাদ করেন খোদা আজ দে রব্বানা আবসারনা ওয়া সামিআনা ফারজিনা নামাল সালিহিন ইন্না মুকিনুন এ পাক পরবর্দিগার আশি উস পন্নে চেশে ওয়াইম ইয়াকিন আওয়াস বুঝ তো সরি ই ফরমুমতো সামিআল মুসলাত ওয়া সালামান আশ আও ইয়াকিন ফারজিনা নামাল সালিহিন আশ সোজ ওয়াপস আশ সোজ আশ করো আমাদের সালে পুরো তৈরি করি তিমো বহুম ইস্তারিখুন ফিহা নামাশন ককনাত করেন জাহান্নামস মুস কেন আশন আশন কাইক ইলে আসান আস রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম কুফার ফরম ফাল ইয়াদহকু কলিলান ওয়াল ইয়াবকু কাসীরা ফরম আসি আসি কম সি কাল সু আসুন পাচু উমরে আবাদান আবাদা শওয়াদান পাদ ফরম ইউস ইনসান গুজরান সু পশতাওন আফসোস মে কে কোত হি বারাল ইমনে আয়ে করিম তো গ্রন্ট কেন পড় আত করব ওয়ান তারজম সূরা হাশর ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ এ ঈমান ওয়ালো খোদাস খুচু খোদাস কাজ তুমি পাত এই কুরআন পাক আখরস তান ওই ইন নো কিতাব কি ইতিহাসক পাত কি ইছে আখরি উম্মত ইছে ইতিহাসক পাত কি উম্মতস মস কিয়া তাগায়ুর ই কিয়া কি আখর জামানাস মস গস দুনিয়ুক মুহাব্বত গালিব কিয়া গস আলহাকুম তাকাসুর হাত্তা জুরতুম মাকাবির ইবন মকসদ জিন্দেগি অর দীন আস জরুরত জিন্দেগি তে এনে দীন সমঝনি তুম জরুরত থে বিলকুল নি কিহি আর আল্লাহ তাআলা বচাইন ফরমো কাইফ বিকুম ইযা ফাসাক ফিদিয়ানুকুম এ সাহাব সবো তমসা কি হাল আস তুহিন ইমসা তুহিন নওজওয়ান ফাসিক ও ফাজির বানিন কি বিলকুল দিরনিশ নেরিন তুম বেদিন গছেন তুম কান আসেন চন মিতিমো অজিব অজিব কুস মাস আসেন তুমি বাস ওয়াই তাবাহি বাস ছিতে আসেন গুজারেন জিন্দেগি এছি না সে আখিরাত ইস ফিকির না সে দীন ইস ফিকির না সে পানি কবরিন ইস ফিকির বিলকুল নি কিহিন আর ওয়াতাগা নিসাউকুম ওয়াতাগা আর তোজ খাওয়াতিন গছেন সরকশ তা গছেন তুম করেন সরকশি ই পরমু পেশন হুই লাজা পরমু আল্লাহ তাআলা ইয়া আইয়ুল্লাযীনা আমানুত্তাকুল্লাহ এ ঈমান ওয়ালো কুচ আল্লাহ তাআলা কুচ আল্লাহ তাআলা কুচ খোদায়স ওয়াল তানজুর নাফসু মা কদ্দামাত লিগাদ প্রত্যেক ইনসান করি গোর সুকরি হিসাব অডিট করি পানস মা কদ্দামাত লিগাদ পগা খাতর কে আস্তে সুজমুত পগা খাতর ইও তুমিস গাসুন জি তোর কে সুজুন তোর কে সুকরিন গোর আতে ইনে নেক আমাল আগর সুজমিত চিন আগর কমই ছ সস কমি করিন পুর আর আগর গনা চিন সুজমিত উন চ জিন্দে কে আছে তোব করিন খোদা ইস মঙ্গিন মাফি আ পরমু গাদ মনে গো কাল কে আনে ওয়ালা কাল পগা আ কে আজ পরমু পগা ত্রমানে চাত কে নাম্বার আক এ ইনসান পগুক দো ইউতা ইয়াকিনিশ কা ইউতা চে ইয়াকিন চি পগুক দো ই ইয়াকিন আজ আজ দোস বটওয়ার বগা কি আছ কস ফিসে জি ইয়াকিন নুক হাত ফিসে দি এ ইনসান দুনিয়াস মন রোদন ওয়াল ইনসান ইউতা ইয়াকিন চি কি পগুক দো ই ইউতা ইয়াকিন থে জা আখরত কমি কিয়ামত দু কিয়ামত কিয়ামত ই জরুর ইন সাআত আল আতিয়াত ইয়াকিন নি কিয়ামত আত্মানে গো ই দয়ম মানে এ ইনসান তুত পগুর দো নজদিক চাস তুত নজদিক জঞ্জ কে আম তুত নজদিক জঞ্জ সওয়াল চি কি পগুর দো নজদিক সাথে কসদাই ঘন্টে শুই মার কায়াম তো সে ওয়ারিয়া কাল চুইনি হাত বদি ওয়েরি তি আল্লাহ তাআলা জানন কোটা কাল চুস কে বিনছেন আলাম তো বরাবর গাম চু কি
دجال چون نیر نه پتن تشریف امام مهدی علیہ السلام عیسی علیہ الصلوۃ والسلام انجن نه تشریف گو اچون واریا کال مگر اچت فرمو کہ یوتا پگو دو نزدیک شی یوتا ما کا قیامت نزدیک تاتی حدیث پاک اس مس قیامت چ قسم کس آن گو عالمی قیامت کیا عالمی قیامت کیا شخصی قیامت جا گئی عالمی قیامت تاچو واریا کال نو سوری مرن شخصی قیامت شخصی کہ انسان پان مود یل انسان ات کا کال چھ ہکیا انسان ونی تو فرمو کہ الحمدللہ من مات قامت قیامته یسمود قیامت گیس قائم یسمود قیامت گیس قائم سوال کیا ہے فرمو مرن پٹے چے مس اخرت کے آثار دسن بروٹ کن ظاہر مرن پٹے بیٹھے مرن گزرو یہ بس اور آت کو تب کال چا شپد کس گنٹ سس ہیں اک مبلغ اس نے پڑھنو جمعہ کشیری ہندی واقعہ شو جمعہ پڑھنو گوڑ کشیر پٹ بیان کرن تم پت پڑن خود بتی وے وت خود بہ ہٹ پٹ وے کیا چس کرن نماز پڑھنا وے تم سا چکر سپیو ایتھ کیا پیو دبک تان تھی نیک نہیں گڑ پڑ نماز زرا کس نماز زرا کس پڑے وے نہ تلن مولا نا سوس گزرو مت ایتھ سوس گزرو مت تن کیا نیت کرے بو پڑھنا نماز لو بند بس نہ وے چن چ نماز پڑھنا وے البتہ چپڑو نماز جناز کس کیا پتہ بوز بیان کرن پرس وندش کا چھی برونٹ کنو جوان آخ شام تو پڑھن اسی سید خوبتن تو پڑھن اسی سید درائی سواری پانس پانس بچی آس بنن گار صبح کور مفتی صبن فون دبن پھلائن ناو جوان مفتی صبن آنز نو شام تو پڑھن اسی سید خوبتن تی دیگر تو اسم پڑھن تو ات مسجد مز کیا تاتی اس دیگر پاتی آخ بیان آخ تم سہاز لوگ آر تو تم سزا چک کر کیا آس تو تم سزگو ہارٹ اٹیک سہاز گزرو مے تو جناز کے بچ گیا تم نہ سے کالے دفن کر کیا شکر کالے دفن روز ساڑی کے مخلوق دفن کر کچ دوستو شام پڑن مسجد میں کپتن پڑن مسجد میں فجر اس کتے اس من ویسا پگو دو زیادہ نزدیک کن قیامت زیادہ نزدیک اس لیے فرما کہ انسان یوتا پگو دو نزدیک سی تیوتا نزدیک زن کس قیامت کس مانے گے تریم مانے تریم مانے گا اے انسان دنیا زندگی کچا زیٹھ تو استن آخرت اس مقابل چھ آگ دو کیا چھ بلکہ اگر حساب کرو اس چھ آگ دو چھ لا محدود اس محدود یہ فرمو ارشاد پانے رسول اللہ صلی اللہ علیہ وسلم اے صحابہ تو اچھا معلوم آخرت زندگی دنیا زندگی آت چاہش پانوین تناسب اسنا معلوم کی پر تحیمت اگر کا انسان انگوز بڑھنا ہے سمندر اس کا بیس روایت میں سچن بڑھنا ہے سمندر اس فل یندر بیما یرجع سدین نظر ان کو تا آب کھوڑ میں وہ انتو انگوز اگر تراؤ سمندر اس منز پت کھاڑو واپس یہ کہتے کہ لکھا جوڑ وا آب کین البتہ سرہ یو آسیس لڑیت پوہر کرن گو سرہ گو ختم فرموک سمندر شو اکیند بیان چی انگجون سرہ یہ ہوئی نیاز بچ دنیا ہستا آخرت ہست دنیا ہستا بلکہ اسے سمجھاؤنے خاطر نچ سے لا محدود فرعون کر کیا چن کورین حکومت کو اس کالس کرن چا یا نمرود تو اس اوسا کن قارون تو اس ساس بدی وری گئی عذاب اس کا تمس جو دیکھا خواب تھا جو سنا افسانہ تھا دوستو آج سے زند کیا پتہ وڑ دے آسوا ناسوا کوتا غنیمت چھ یہ زندگی تو فرمو خدا اس موت گس نو منگن خدا اس کیا فرموس تیسی آپ پتا تم پتیا حال آسی اگر تو نیکو کار چک چمنگا موت خدا اس کی کیا یہ نیکن ہن زخیر کرک سے جاد کھو جاد جمع سوجک توڑ اور خدا رسی اگر کام فاسق فاجر چو فرموس ممکن چو اللہ تعالی جیسے توفیق کمیوک توبک توفیق دی تو اے کرو کارز یا رسول اللہ صلی اللہ علیہ وسلم اس فرموے تو سعادت من کوز گو کیا نیک بکت کوز گو فرموک نیک بکت چو میانی امتک سو بڑ کیا من طال عمره وحسن عمله یمس وانز زیت پروردگار ریش گو سفید بمت گئے سفید اکثر وال گئے سفید بزرگ ہیں اس عالم اس منچ عمل چس ریت کیا چس نمازن پابند تلاوت ذکر اذکار وغیرہ ذالک عرض کرو بعد بخود کو سز گو فرمو من طال عمره وسع عمله یمس وانز زیت پروردگار عمل اس خراب کیا چس میں نے جوان ہے تو میں تاج میں بڑی بابس کا تو دعا کمیس مہرس نہیں ہے بڑی بابس کا دعا مس کیا ہے تو منتاز شنو آخ نماز دی پڑھن
بس استغفر الله بجرس ما دشنه نماز پڑھن کی تو داس کتا اج دپن امس کیا نیری بہت امس یوت موبائل سات سمس کیا دپن دپن یوت ات سیدا سو دپن یوت موبائل نو سان کرن کیا دپن ساس کاٹو نہ سن کیا سن آئی افسوس کی بات وشن میچ ویچ وشن ہاں یہ کیا کہ بدبختی افسوس پگا جی ڈکس چنڈ یقول یا لیتنی قدمت لحیتی اس لیے فرمو اللہ تعالیٰ نے اے ایمان والے کھوچو خدایس اور گور کریو پگا کت کیا چھو تور سوزمت وطق اللہ دوائی لیٹ فرمو وطق اللہ شارعین چھو فرماون گوڑنک اتق اللہ گو عمال صالحہ کر کمی مکر کی ہیں دویم گو خدا سے نافرمانی مکر کی ہیں ان اللہ خبیرم بما تعملون اللہ تعالیٰ فرماون پروردگار چھو سوری معلوم یتوئی کرن چھو یتوئی دوستو دنیا حکم اگر آسے اگر غلطی کے سرٹ فوراً کیا رہتی مول موج کے فوراً پکڑ مگر پروردگار چھو ڈیل دون سن فوراً پکڑ کرن امی مانے گو نہیں کہ پروردگار اس کے سن پات ہوئی ولا تحسبن اللہ غافلا عما يعمل الظالمون اے انسان اتنا خیالی دلس من کہ میون پروردگار کے بے خبر کیا تمو کام نش تم کام ظالم کرن تمہیں سر پتہ تمہیں تیل کیا سو ڈیل دیوان موقع دیوان اور اس لیے اللہ تعالیٰ تم نے پھر انس خبر کا جان ورن کہین کو نہ کرن قارونس مگر یلی رٹن پتہ ہوک نہ بچائیت کنس ساو سنار کی ایک لوہار کی پتہ یل رٹس تو فرما اللہ تعالیٰ عجیب عجیب نصیحت کرن اللہ تعالیٰ کیا افا امین اہل القرا ان یاتہم باسنا بیاتم وہم نائمون کیا بستی ول گئے بے خوف بستی ول گیا تین دلوں میں چلا ڈر میں سوری تم سے میں نافرمانی کرن تمہن ونیو نون عذاب ایک رات کی تھی نون عذاب ایک ہم نائمون تماشن شنگی تماشن خدا نجات اوہ امین اہل القرا ان یاتہم باسنا ظہم وہم یلعبون کیا بستی ول گیا بے خوف تمہن چنا پتا نون عذاب ایک دھولی جیت کیا تماشن گندن تماشن مگر سوری نے گندن آسن کیا تم کلیلہ آسن گندن کرکٹ ہوئل فٹ بال ہوئل اللہ تعالیٰ نے فرمایا سری آسن گندن تب کیا جواب چھو تب چھو جواب یہ زندگی میں دین آسن کی کیا سو سری زندگی کھیل اور تماشا کھیل اور ربس نزدیک بے فائدہ معمولی فائدہ آسن کیا سا مطلب روٹی کپڑا اور مکان تو یہ کچھ لکھت سو زندگی کھیل تماشا قرآن پاک سمس علمو انما الحیات الدنیا لعب ولهو اے دنیا کے انسانو یقین تھی اس دنیا زندگی کھیل اور تماشا اگر اتم احکامات آسن نہ کہیں اگر تو خدا سے عبادت بندگی کریو نہ کہیں دوستو آج سے زندہ چھا جم درائے دنیا مز اڑن چھ قبر جنت اڑن چھ جہنم اڑن چھ یوز جنتس مز چھ سوئی نہیں یور کی سمائی نہیں یور یوں نہیں اور یوز جہنم یہ سدھے بیم یور تمس ترائے نہیں یور اس لیے عمل ہنس کرو پابندی پنس وقت کرو قدر انشاء اللہ مے کور اوتر ایک فون حس مے باسان وہ پنچ دو آس پاس آسن گمت دپن اس کیا چھن جماعت گسن مسجد مز کہین نہ فجر گسن نہ گسن خفتنس یمن دون وقت حالانکہ آج رات واریا زیت چھنا نہ سج بج تو سج بج تان سمن بہ گھنٹ گھس بہ گھنٹ چھنا بلکہ شام چھ ساڑھے پانچ دنیا چھ وچ تو کتیا گنٹ سمن دن مے حس زبردست دکھ ون کیا کر بس کن زن نماز پڑھن تور نا یون کہین مے چا اجازت بنم نا خاندارن ست کت اللہ تعالیٰ سم گوا مے چا اجازت بنم نا خاندارن ست مسجد من اچھا سا بوز پڑھن جماعت کیا سا پڑھن مس نا تمیک اجازت چھ کی خاندارن پڑھ گری خاندارن پڑھی البتہ چ میلی جماعت ثواب چ میلی جماعت دوستو یل یہ حالات آسن پوش وش نا آسمان کن بی کی گناہگار آسن گو الگ مگر نافرمانی خول گنڈت ات چھ خدا رضی کرو اس انشاء اللہ اراد آ کرو نماز من پابندی نمبر زو کرو تلاوت کیا کرو ہیچو قرآن پاک وچھو بی ٹیک تہ کرن ایم ٹیک تہ کرن پی ایچ ڈی تہ کرن کرن یہ سوری قرآن پاک کر پڑھ امس ون پروردگار دپس ہے میانہ بندہ اخر زمان کی بندہ نرسری پہ پی ایچ ڈی یس تام پڑھ ہت بز کتاب اگر سمراؤ تو ٹاٹا موبائل ہی بھرس نا آج کم لکھن شر چنس رف لکھن الگ تم سفید کاپی لکھن گو اخ ٹاٹا موبائل بھرس مین کتاب بس اکی مین کتاب بس یہ پڑھ تھا یہ
Hai, hai, hai. Zaa pădând nu, kia? Karvaiți niet, inșallah. Quran Pak pădă, Quran Pak hecce, mutala asa karan, Sirat Pak mutala asa karan. Ajde, mișu ghoja asarat kina atpăr. Bitar pare amiyat, surai yasin, surai mulk, amiș targhib de sumbat aspane Rasulullah sa samu. Eus kia ce karo, e kumti zindagi zaie? Haa, dunia ești kum ce karin? Sași zărurat, kia? Tawai farmoi, buzargan, jab kam aur namaz ek saath aa jaye, kam aur namaz, tawun urdu par, tawun mein urdu padhi, kam se kaho mujhe namaz padni hai, kam se kaho mujhe namaz padni hai, dus roz itni badhkar kya namaz ada. Aaj misal wazir askar alo badshah ki to kalamand badshah ki ame badshah suz shesh yud wal and is kya pas karun badshah jis pas ka singin kalamas nis isna akal wanan kai tumishat ohda aktati tumishat untak maqam ak badshah nish aur badshah is mushir tumis ikar badshah farma bardari mazid azat meles aur agar em kohta hi kariyo gulam is kot badshah tun prad na unse kisna naraz nis sawal gulam sun hak tesh a gulam us bozo pat gulam wa ye dawa maklo chekit kya biwan dab jay pet maklo chut maklo wali to su kya wani suwani mai umri pani khusus badshah iai misal ce, iapoi cu Allah Taala na alau iapoi ce dunjici crom, magar saval sucus musulman aș fiu zeisit de pe parvardigaras na mesei crom bimeni oard kihin, han zeisit vani kie, amlisit vani, ban pod khayala sala, tual namaz pod, amis amis at khaytela staft drau bagasmus, amis at tulun motor tu voa dava chagni, voi zeisit vandu nici, magar amli aitbar vandu dupna se carta hayala sala cota chikarun, aja ce khatrau, nesitrau ei, da amli aitbar cu musulman, dunia ce cam e khatr kya karan, khuda sun fariz sun fudroit, yo hal cu badmai ramzanuk, namaz kya ce is taqid, isu kal kya, sa kal rostu cha ka insan, nadezangor rostu cha asan, bichu mai ramzan su khati ta ce iza, aska cu pata isha rozdar kin duil khau. Ancaștele pota, hei, ce aș gări când aș n-a pota, ha, varia jumătate zâne, bătim ce gări săhar ce un pat ce un hotel mă ceaie, ce aș un, tu vând când ești pota, cușe roșdar, cușe duhul cău, zacat ce tisă pota, disun cața când mi-ți disun, khati tisă când însan zacat de thă, ala lealan tidi, haț ce zinde ki măz aici leț, căci leț, căci leț pota pot când cario haț truvuri vrimot corun, a, fariusius nevaz, ia, a tu șaulilă să mohajis dealvi farmavan. Cuvăr ce șairullah e dunia asemăz, băd. Lăcăt ce vărăia, inna safa val marva tam ce șairullah. Safa marva aș khuda sun yadgar. Tavă ce hoti pe un ca sun yoti. Măgăr timi ce părmau ni imgă lăcăt lăcăt șairullah. Cuvăr ce băd. Căs? Bă gândrăvi o tășrii kărni ke. Baitullah. Kia? Jis kainat asemăz khuda sun yadgar. Hazrat Rasulullah sallallahu asemăz. Jis kainat asemăz yadgar Allah ta'ala sun. Trăim ce kalamullah. Quran-i Majid, ești yadgar yat kainat asmu, surim namaz, surim namaz. Shairullah. Aur Hazrat Mujaddidat Bisani Shaykh Hamasar Hindi tim jam ko tijad gahr farmawan. Tim farmawan Mi'raj as nu tashrif Muhammad Rasulullah sallallahu alaihi wasallam. Tim ji didar koil. Tim aso kor didar. Patel wapas nu tashrif ya zameen as pet, pa chhod tim to me kos aks melun ta mi didar kya? Aks. Aks mane aks photo. Iti ar khane kaabu photo ista thaman lagi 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 t patel insan kamras mun jatan ate on kaab yaad roze paak thaman lagi ta ke pyon roze paak yaad pe na ha zero agar soyagun photo thai kamras mun kya tat farma rasulullah sasmo la tadkhulul malaikatu baitan fi qalbuna tasavir iti paltu kutta ash ya ye tasavir asan tortin rahmatik malakatan ke bara ligo aks farmo timo chhor aks ya dunyas mun tami didar sumiluk namaz mun sumiluk namaz ta farmo ju'ilat qurratu aini fi salah manan chashman bagna thanda tukat mun namaz ese karo namaz pabandi san tilawat number 3 ke chalte firte allah ka zikr tasbihat trem kalmu chu durud sharif istighfar la ilaha chalte firte khuda se khazana mun karo jama aakhri ko parhez kya parhez sun kunai parhez sun han kach a parhez parhez sun han timu asta jad oș sit zei sit cam sit zei pe atunci spre pildă tăi te zorot ce aș cunoaște să abat gabat carin zorot ce aș fi mai ceva nuns farmo eh sahaba varia lucrăsesc buchvari doaș chasmas cosur ce aș exerib zaban ce or ochan mutalik aș pierd sa farmo unde ski a cabu mei nu uscă dil bi cabu mei nu
بیس پرمان گناہوں کی وادی کا صدر دروازہ انسان کی آنکھ, انسان کی آنکھ صدر دروازہ, اور خاص طور سے موبائل. کیا اللہ رہی صحیح کسر سنیم سوری کیڈٹ مفتی صاحب فرما بیانس مجھے, موبائل نہیں ہے میزائل ہے. کیا ہے موبائل نہیں میزائل, میزائل سے گسن بشتی تباہ, موبائل سے گسن ایمان تباہ. یہ امک تھو خیال میں انشاءاللہ. آخری کلام, نماز مز کرن کوتا ہی کہین, یہ نماز پڑھن خدا سن توفیق سے الحمدللہ رب العالمین, تمن کیا کرن نماز تراؤن سے تباہی تو بربادی, نماز توجہ سان پڑھو نہیں کہیں تک مت نقصان. کیا کوتا نقصان, ابو داؤد شریف مجھے روایت, یہ بند مومن نماز لاگن کیا لاگن اللہ اکبر رحمت خاص سچ پروردگار امس کن نازل کرن بھی خاص توجہ. کیا خاص توجہ سکوتا کس جان اللہ تعالیٰ تمک اثرات کیا آسن برابر تیتس کالس پروردگار امس کن توجہ کرن خصوصی معلوم یلتفت, مگر تیتسی کالس یتس کالس اہن توجہ روز نماز کن اہن توجہ روز یل انسان سن توجہ ڈول اوکن یوکن آرز آرز مانے کو پروردگار پن توجہ ڈالن ہائے ہائے کوتا نقصان گوس بت چل مسجد مز تہ آؤ گی صفس مز تنا سارے کام ترائن ربس بروٹ کن ات گنڈت رکو سجدس کر مگر دل دماغ اس بیس جائے ون کت کٹ لگ تیل دل تم سات تصور کر یہ بزرگوں فرمومت تاکہ دل کت کٹ لگے یعنی اللہ اکبر کور اللہ اکبر اڑ گئے باغس مز اڑ گئے دکانس پہ اڑ گئے کور تائیں انسان تو گو اوڑ الا ماشاء اللہ ات تصور کر اللہ تعالیٰ مے سر کت کر کیا اے میانے بند بہس چکن متوجہ کیا رحمت خاص نزل گسن چکن بہس چکن خاص توجہ کرت مگر چو گو گپن گاس اننی کت گو اے میانے بند بہس چکن متوجہ چو گو کھاد تراونی چو گو چونٹ والنی چو گو گاڑ برنی چو گو بت کھینی چو گو یہ خیال تو فرمو کہ بہت چاہ زیادہ گڑ بڑھ ماس گڑ یہ گڑ کیا بات کیا چھ خلاص کیا چون توجہ گھس روزن کوکن پڑھو ان شاء اللہ ونکس ہفتہ نماز پڑھ کیا اگر کنس کنس ساری چھ کی مگر کنس کنس آس خیال یوں نماز من اوڑک یوڑک تم سات کرو یہ تصور بس رب العالمین بروٹ کن سلام تان ان اوڑک یوڑک خیالات کہین کرو ان شاء اللہ المستعان اللہ تبارک تعالیٰ دین ون بوجھ عمل کرنے توفیق جی ٹھیک ہے تو باقی کلمات پڑھ لیں گے بیٹے اس کو بند کر لو اب